کیٛاہ ہو، بہٕ چھا ٹھیٖک ہو؟ اہن لُکسے، وُنہِ ٹھیٖک پٲٹھۍ، تہٕ ژٕ نَے چھُکھ نوٚنُے آسان آز۔ نہ، مگر چھُکھ خۄد غرضٕے۔ کیٛاہ آسہِ؟ ہتا تَتھ باغس دیٖزِ ہا نظر، تَتھ ما پھٕٹۍ لنٛگ ونٛگ ما پھٕٹۍ تَتھ؟ ہتا ژےٚ چھیا پَے، بہٕ ہا لوٚگُس راتہٕ پٮ۪ٹھ اَتھ سوشل میٖڈیاہَس کُن۔ مےٚ اوسُس وٕچھان یِم وَتہٕ کَمہِ آیہِ چھِ یِوان اورٕ ؤسِتھ۔ اورٕ نہ چھُ کٕہٕنۍ ژوٗنٛٹھۍ ٹرٛک، کیٛاہ خٲرٕے چھو باغس؟ ہتا تَتٮ۪ن چھِ ژوٗنٛٹھۍ چھٲنۍمٕتۍ خبر ییٚمہِ دۄہ، واو اوسا، روٗد پیوٚوا، خۄداے زانان بیٚیہِ ہسا تَتھ چھِ سٲری ژوٗنٛٹھۍ ہتا چھانہِ ہَس کُس راتہٕ پٮ۪ٹھے یوٗت واو تہٕ روٗد اوس۔ تَتھ چھِ یِوان تِم پیٹہِ 50-60 نہ، تِم والہوس، تِم گژھِ مےٚ پَتہٕ چھۄکہٕ بدل، پَتہٕ کیٛاہ کَرَکھ؟ ہُپٲرۍ چھے پَتہٕ زَن دَپَکھ ژٕ گِران، تَتھ چھے 60 رۄپیہِ یِوان گِران گرٛیڈَس، اَہَن کٕنَکھ کۭتِس؟ اَہَن لُکسے ؤنِتھ، ژٕ تہِ حظ چھُکھ پوٚز وَنان۔ ہتا آز کُس چھُے گِران رَٹان؟ ژےٚ چھے نا پَے، اورٕ نہ چھُ کٕہٕنۍ رَٹان۔ ہتا تے چھَم پَے، مگر گِران وۄنۍ، گِران تھاوو نا سۄمبرٲیِتھ۔ ییٚلہِ مطلب وقت واتہِ نا پَتہٕ گِرانُک، أسۍ کٕنو گِران تام تہٕ پَگاہ کٲلۍکٮ۪تھ والو ہُم ژوٗنٛٹھۍ۔ ہتا ژےٚ چھے وَنے بہٕ لَگے ؤنِتھ کَتھ اَکھ۔ أسۍ ژھٕنو پگہٕے ژوٗنٛٹھۍ وٲلِتھ۔ نتہٕ اگرے آیو، أسۍ ژھٕنو أزۍ وٲلِتھ۔ یتھ کوٚرُن تاپہٕ رژھ کھنٛڈ، أسۍ نیرو ژوٗنٛٹھۍ والنہِ۔ اسہِ ہے یوٗت کھاہ گوٚو یتھ ؤریس، تِم ژوٗنٛٹھۍ دوا کران کران، یوٗت دوا چھُکھ تتھ باغس، کھاد۔ اہن، تمِکۍ پونٛسہٕ گژھن توتہِ واپس یِنۍ۔ اہن، ژٕ کیٛاہ وَنان؟ أسۍ ہے یِہُس تاونس لٔگۍ۔ تہٕ تَتھ آسہٕ توتہِ 800-900 پیٹہِ نیران، تِم چھِ پیٚمٕژ ؤسۍ، تَتہِ چھِ لگ بگ 100 پیٹہِ چھِ تَتھ کُلٮ۪ن پٮ۪ٹھ۔ اچھا، یوٗت چھا گِران گژھان؟ ہتا تیٚلہِ کیٛاہ؟ ہے، مےٚ گوٚو ٹٮ۪نشن۔ ہتا ژےٚ وَنے بہٕ کَتھ اَکھ۔ راتھ گٔیوس بہٕ کٔریٖم لالنِس باغس پٮ۪ٹھ۔ ہتا ژےٚ چھیا پَے تِمن چھُنا آڑس منٛز سُہ باغ؟ اہنُو، مےٚ پَے چھِ۔ تِہُنٛد ہا چھَم زیادٕ کرٛاے یَتھ باغس۔ ژےٚ چھیا پَے تِمن کیٛاہ چھُ گوٚمُت؟ یوٗت آو سہلابو، کُلی نیٖنَکھ پانَس سۭتۍ۔ اہن، یوٗت ؤریُک زِراعت وٲتِتھ نیوٗ۔ یِمو چھِ سٲنۍ گۄناہ۔ ہتا پَنٕنۍ گۄناہ، بیٚیہِ کیٛاہ؟ مےٚ ہا وٕچھ ہُپٲرۍ کٔریٖم کاکنہِ نا، یِمن دانٮ۪س گوٚمُت بَتہٕ بِچارٮ۪ن۔ ہتا دانہِ، سورُے زِراعت وٲتِتھ۔ سُہ ہا شوٚنٛگمُت یِمن دانہِ۔ ییٚمہِ ساتہٕ روٗد اوس ضوٚرَتھ، تَمہِ ساتہٕ ترٛوو نہٕ پروردِگارَن۔ کینٛہہ۔ یِہوٚے، یِمَے گٔے سٲنۍ بداعمال۔ یِمَے گٔے سٲنۍ اعمال۔ اہن، أسۍ کرو وۄنۍ کٲم ہو، أسۍ گژھو پگاہ ژوٗنٛٹھۍ والنہِ، وَتھ أسۍ نیرو۔ أسۍ نیرو أزۍ، پگاہ پٮ۪ٹھ کوٚت ترٛووُتھ ژےٚ؟ تَلہٕ ژٕ دِ گۄڈٕ نظر، یہِ موج چھا أتھۍ، بیٚیہِ دِ نظر نیٚبٕرۍ کِنۍ دوٚر چھا کِنہٕ کھوٚر نوٚبُر۔ ہاے میٛانہِ خۄدایہِ، کر تہٕ وۄنۍ پننہِ نظرہ، وۄنۍ دِ تہٕ پرٛٮ۪تھ کٲنٛسہِ یہِ زِراعت۔ ہتو اوٚبجی، اورٕ چھُنہٕ روٗد لوگمُت، وۄنۍ کوٚت گژھکھ؟ یا روٗد لوگُن بیٚیہِ؟ ہتا اہنہٕ، تیٚلہِ کیٛاہ روٗدے لوگُن؟ ہتا وۄنۍ کیٛاہ کرو تیٚلہِ آز؟ تہٕ ژےٚ مےٚ دوٚپُے، ژٕ ہا چھُکھ خۄد غرض، ژٕ ہا چھُکھ تِم باغ ژھٕنان أتی۔ ہتا تَلہٕ پَکھ، أسۍ ہے دِمو نظر وٕنکٮ۪ن باغس پٮ۪ٹھ۔ أسۍ دِمو نظر، لنٛگ ونٛگ ما چھِ پھٕٹمٕتۍ، یہِ ہے نۄقصان گژھِ بٔلۍ۔ ہڑو اوٚبجی، وٕچھ کیٛاہ حالت چھِ یِمن ژوٗنٛٹھٮ۪ن گٔمٕژ، ہڑو۔ ہے، ییٚتہِ نَے چھُ کِہیٖنۍ روٗدمُت۔ ہڑا، اہن حظ، ژٕ دِ نظر، ہڑا، یہِ کیٛاہ، یَتھ کیٛاہ کَرو أسۍ؟ ہتا، یِم چھِ أزۍ راتَس پیٚمٕتۍ۔ ہڑا، تَلہ ژٕ وٕچھ یَتھ ژوٗنٛٹھِس کیٛاہ چھُ، یَتھ ژوٗنٛٹھِس کیٛاہ دٔلیٖل چھِ۔ ژٕ وٕچھ کِتھ کٔنۍ چھُ یہِ پوشہِ سٕنٛدۍ پٲٹھۍ چمکان۔ ہتا، چمکُن نہ چھُنہٕ، دَگ چھِس نہ لٔگِتھ، ہتا، یہِ کیٛاہ رَس نیران یَپٲرۍ؟ ہڑا، رَس چھُنہٕ نیران۔ ہتا گوٚبریا، ژٕ کر کٲم، ژٕ تُل یہِ گِران، ژٕ تھاو ہُکنَس وٲٹِتھ۔ أسۍ کرو کٲم، وٕنکٮ۪ن چھُ روٗدٕے، أسۍ ژھٕنو وٕنکٮ۪نٕے وٲلِتھ۔ ہتا، رۄپیہِ 50 گژھِ، اَتھ کوٗتاہ یی بیٚیہِ؟ ہتا۔ ژےٚ مےٚ وَنیووُے تَمہِ ساتہٕ، اَہَن۔ یِمو چھِ سٲنۍ اعمال، بیٚیہِ کیٛاہ؟ اَہَن، وۄنۍ تھاوَکھ بہٕ یہِ سایڈَس۔ ژٕ کیٛاہ فٲیدٕ یی وۄنۍ یہِ؟ مےٚ کمبر پھُٹ، یُتھُے مےٚ وُچھ۔ تُلہٕ وۄتھ ژٕ، بہٕ دِمَے ہُپٲرۍ نظر۔ اَہَن، ؤریِچ محنت گٔے ضایع سٲرٕے۔ مےٚ دوٚپ، یہِ آسہِ أکسٕے کُلِس تَل یہِ حالت، مگر یہِ چھُ پرٛٮ۪تھ کُنہِ کُلِس تَل یِہوٚے حالت۔ گوٚبرا، وَلہ مےٚ ہا تھٲیی یُکنَتھ تِم جمع کٔرِتھ۔ ہَش گوم سیوٚدُے یُتھُے یِم ژوٗنٛٹھۍ وٕچھِم۔ ہے گُلزار احمد، ژےٚ وَنے بہٕ کَتھ اَکھ۔ ہَتے وَنہِ کیٛاہ دٔلیٖل؟ یوٗس درٛاے مےٚ تہِ زٕ مَرژٕوانٛگَن، تِم ہوٚتۍ سٲری چَمنَس منٛز۔ یُتھُے مَرژٕوانٛگَن زٕ ژور ٲسٕس گژھان تُلنہِ، تیُتھُے اوس روٗد لاگان۔ وۄنۍ کیٛاہ نار یِمَن چانٮ۪ن مَرژٕوانٛگنَن۔ ہے، یِتھی زٕ ہَتھ ترٛٲیِم، ژٕ کَتہِ دَپان مَرژٕوانٛگَن، مَرژٕوانٛگَن۔ ہَتے ہُتھٮ۪ن نَے ژھٕنہِ ہیٚکھ زٲلِتھ۔ کیٛازِ؟ تَلَے نیر دِ نظر تَتھ باغَس کیٛاہ چھِ چھٲنۍ لٔجمٕژ۔ ہَتے مےٚ کیٛاہ، مےٚ چھِ پَتہ۔ تۄہہِ گوٚوٕ زَنان یِم مَرژٕوانٛگَن۔ پَرُس آیَم توتہِ کینٛہہ پونٛسہٕ، یوٗت چھُنہٕ یُتھ تۄہہِ رۄپیہِ لَچھَس لوٚگ تَتھ باغَس دَوا۔ مےٚ دوٚپ، یِہُس یِن 5-6 لَچھ۔ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ آرام کرو۔ گوٚمُت گِران۔ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ تَتھ؟ مےٚ کوٚر KCC لون رۄپیہِ لَچھ۔ مےٚ دوٚپ، ژےٚ کَتہِ کیُتھ اوسُے کَرُن؟ ہَتَے دَوہَس کیُتھے کَتھ کیُتھ؟ وۄنۍ آیہِ پونٛسہٕ کیٛاہ، وۄنۍ کٕنتھا؟ أکیٛاہ چھُ گوٚبُر دَوان اورٕ، خبر کیٛاہ دٔلیٖل آسہِ تَتہِ باغَس منٛز گٔمٕژ۔ اَتہِ چھُ گِران گوٚمُت ژٕ گژھکھ سٲرسٕے۔ وٕچھِنۍ، تَتہِ کیٛاہ چھِ حالت گٔمٕژ۔ آسہِ نا گوٚمُت، روٗد ہے لوگُن، واو ہے پیوٚو۔ یہِ حظ چھُ خۄداے سُنٛد قہر، بیٚیہِ چھُنہٕ کینٛہہ۔ وۄنۍ کیٛاہ کَرو، بیٚیہِ آو یُتھ سہلاب تہِ۔ یہِ چھُ خۄداے سُنٛد قہر۔ کٔرِم کاکنٮ۪ن چھُ تیٚلہِ فان گوٚمُت باغس۔ ہو، تُہۍ کیٛاہ کران؟ مےٚ تہِ بوٗز، تٔمِس چھُ ژےٚ چھِی نا گاش، أسۍ کیٛاہ کران؟ مےٚ کیٛاہ پٲتھٕر لوگ بہٕ ییٚلہِ مرژٕوانٛگن مرژٕوانٛگن؟ بہٕ ہا اوسُس نیٚبرٕ بوزان۔ تہٕ بہٕ اوسُس مرژٕوانٛگن زٕ تُلنہِ، یُتھُے لوگُن روٗد، اَتھ کیٛاہ کرو؟ مرژٕوانٛگن کِلوٗ زٕ أنِس خبر رۄپیَن ساسَس کٔٹرے تُج أمۍ۔ ہے، اَسہِ گوٚو 150 نۄقصان، نیرِ، نیرِ، وۄتھٕے، نیرِ۔ او ماجہِ سۭتۍ چھِ یِتھ کٔنۍ کَتھ کَران۔ ژٕ کیٛازِ اوسُکھ دَوان دَوان؟ کیٛاہ گوٚو تَتہِ؟ ہتا تۄہہِ چھِ کُلۍ پانٛژھ 10 پھٕٹمٕتۍ۔ ہتا کیٛاہ چھُکھ ژٕ وَنان؟ ہتا ییٚلہِ نہٕ کُلۍ کِنۍ نظرٕے دِژٕکھ، تۄہہِ چھِ پانٛژھ کُلۍ پھٕٹمٕتۍ، پانٛژھ کُلۍ۔ نۄقصان چھُ گوٚمُت واریاہ۔ وۄنۍ چھِ کران ہاے ہاے۔ تِمنٕے پانٛژَن کُلٮ۪ن ٲسۍ تَتہِ ژوٗنٛٹھۍ وَسان۔ ژٕ چھُکھا وَنان تِمَے پانٛژھ پھٕٹۍ؟ اَہَن، دَپیومَے نا اِٹلی تہِ، مونتھا۔ ہتا اِٹلی، یِم نہ چَلن نہٕ بٕتھِ کینٛہہ۔ ییٚتہِ چھِ، ہتا کیٛاہ گوٚو ژےٚ، تَتہِ اِٹلی یے چَلان آز۔ بیٚیہِ 5 وُہٕرۍ۔ وۄنۍ آیے یِم یہِ مرژٕوانٛگن بٔڑۍ ہٮ۪تھ۔ بیٚیہِ 5 وُہٕرۍ دَپن کٲشِرۍ، اَسہِ کیٛاہ، اَسہِ کٔر ساروی کھۄتہٕ بٔڑ غلطی، اَسہِ دِتۍ اِٹلی۔ ہتا یہِ حظ چھُ پَنُن کٲشُر ژوٗنٛٹھ۔ تۄہہِ نہ چھُو نہٕ فِکرِ تَران ماجہِ پٔتھرَن کینٛہہ۔ ہتا ہَن ہَڑٕ ییٚتہِ یوٗت بوٚڑ باغ چھُ۔ تُہۍ حظ چھِو دَپان یِہوٚے مول چھُ پاگل۔ بَس۔ وٕچھ کوٗتاہ گِران چھُ گوٚمُت، أمۍ چھُ سورُے جمع کوٚرمُت وۄنۍ ییٚمۍ نِکلاوان۔ ہتے ہَنہِ وۄنۍ کیٛاہ کَرو، فان کَرہوسا؟ گِران تہِ نَے چھُ ہٮ۪وان وۄنۍ آز کانٛہہ۔ تہٕ کَتہِ اوس 6 رۄپیہِ؟ کُلۍ۔ تۄہہِ حظ چھُو، یہِ حظ چھُ گوٚمُت گِرانَس کُن خٲلی۔ ہتے گِران، ژوٗنٛٹھۍ کُلٮ۪ن کُن نَے چھِنہٕ سَنان۔ سُہ ہَے اوس رۄپیَس 5 لَچھَن باغ یِہُس۔ تیار کوٚرمُت۔ تۄہہِ کٔروٕ ییٖژاہ محنت، وۄنۍ یِیِو نہٕ کِہیٖنۍ، وۄنۍ یِیِو نہٕ۔ لنٛجہِ ہاے درٛاے مےٚ یِہُس، مےٚ ہاے دوٚپ یِمَن گۄڈٕ کَرِ نا وۄنۍ آرام۔ بہٕ ٲسٕس 5 دۄہَن گُڈٲے کَران۔ ہتا گوٚبریا، ژٕ کَر کٲم۔ وۄنۍ یِیِو نہٕ دَوا۔ تہٕ ہُتھ رَن وان وٲلِس نِش سُہ تیٚلہِ، نَتہٕ اَن سا اَصٕل موٚٹ رَز۔ أسۍ کَرو تِمَن کُلٮ۪ن گَنٛڈ۔ ہتا تِمَن نہ گژھِ نہٕ گَنٛڈٕ سۭتۍ کِہیٖنۍ، تِم چھِ نٮ۪برٕے کَڑٕنۍ، تِم چھِ نٮ۪برٕے کَڑٕنۍ۔ اَہَن حظ، جبار کاکو رحیٖم، تٔمۍ سٕے وَنو بہٕ یِمَن کَر مَژٕ۔ ہتا سُہ کیٛاہ مَژٕ کَرِ؟ سُے بُزرگ اِنسان۔ سُہ کیٛاہ مَژٕ کَرِ؟ تہٕ توتہِ اوس نہٕ ہتا گوٚبریا، تَتہِ اوس پانہٕ پیوٚمُت بار، ژےٚ کیٛاہ کَرِ؟ یہِ حظ چھُ لُکہٕ سا ؤنِتھ اللہ تعالیٰ سٕنٛز آزمٲیِش آسان۔ وۄتھٕ پانَس، أسۍ ہا کَرو مٲلۍ پٔتھٕر پانَے یِہوٚے کٲم۔ ہے، وۄنۍ گژھن دَوا پونٛسہٕ واپَس یِنۍ، باقٕے چھُ وۄنۍ سہل۔ ہَتَے دَوا پونٛسہٕ کیٛاہ، ییٚتہِ نَے گِرانَس 10 پونٛسہٕ یِوان تہٕ ژٕ چھَکھ دَوا پونٛسہٕ۔ ژٕ ٲسٕکھ نا یہِ میک اپ کَران، تَنہٕ پٮ۪ٹھ ٲسَے وَنان میک اپ مَے کَر، میک اپ مَے کَر۔ وۄنۍ کیٛاہ کَرٕ؟ چَپلہِ کھۄر دِمَے ڈٮ۪کَس دٲرِتھ۔ السلام علیکم، گُلزار حظ، ٹھیٖک پٲٹھۍ؟ وعلیکم السلام۔ اہن کٔرِم کاک، ٹھیٖک حظ چھُ۔ اَسہِ چھُ واریاہ باغس چھُ گوٚمُت نۄقصان۔ کیٛاہ وَنَے، مےٚ ہا اوس KCC لون کوٚڑمُت رۄپیہِ لَچھ۔ پونٛسَے نہ ٲسِم دَوہَس تہِ۔ مےٚ دوٚپ، ہاں، ژٕ وٕچھ، ژوٗنٛٹھ چھُکھ نا وٕچھان۔ پٔتۍ کِنۍ چھُ سورُے باغ، ییٚتٮ۪ن چھِ یِم کُلۍ کٔژ تام کھڑاوٕنۍ۔ مےٚ گوٚو چھُنہٕ ییٚتہِ نظر دِوان، مےٚ کیٛاہ قہر گوٚو۔ ہتا مےٚ ہا وُچھ، بہٕ ہا اوسُس اوترٕ تٔتھی۔ مےٚ دوٚپ، اگرے ژےٚ بہٕ برٛونٛٹھ کُن یِمَے، ژےٚ گژھی أنٛدرٕ کِنۍ خبر کیٛاہ۔ یہِ حظ چھِ اللہ تعالیٰ سٕنٛز آزمٲیش آسان۔ اہن حظ، زِراعت وٲتِتھ ہو کِتھ کُلۍ، ژےٚ گٔیی سہلابن نِیی تِم کُلی ژےٚ پانَس سۭتۍ۔ یہِ حظ چھُ خۄدایَس تانۍ آسان۔ ژٕ وٕچھ، ژٕ وٕچھ خۄدایَس کُن، ژٕ وٕچھ، ژوٗنٛٹھۍ کیٛاہ چھِ وۄنۍ۔ پرٛار ژٕ اَکھ مِنَٹ أتھی، وَلہ بہٕ ہاوَے ژےٚ ژوٗنٛٹھۍ زٕ ژور۔ ہٮ۪ڑو، تَلہ رُک۔ تَلہ ہٮ۪ڑو، یہِ گژھِ ہا گِران گژھُن۔ تَلہ یَتھ کیٛاہ چھُ؟ تَلہ ژٕ کھےٚ یہِ، تَلہ ژٕ کھےٚ یہِ۔ ژٕ وٕچھ اَتھ چھُنہٕ کینٛہہ۔ اَتھ چھو کینٛہہ؟ اَتھ چھُ کِہیٖنۍ، یہِ چھُ اَصٕل ژوٗنٛٹھ۔ ہاں، یِمَے گٔے گِران۔ یہِ حظ چھُے سورُے گِران تھوٚمُت نِکَن أتھی۔ یہِ گِران تہِ چھُنہٕ آز کانٛہہ نِوان وۄنۍ۔ نہ، تَتہِ آو 50 رۄپیہِ ہٮ۪وان۔ ہتا کُس؟ ہتا کٕہٕنۍ نہ نِوان۔ بہٕ ہا پھیوٗرُس سٲرسٕے گامَس، أکۍ نہ نیوٗ۔ دوٚپُن، ہے، أسۍ چھِنہٕ تھاوان۔ پَتہ چھِ۔ وَلہٕ، یہِ حظ چھُ خۄداے سٕنٛز، وَلہٕ، أسۍ حظ چَمو أنٛدرٕ چاے دام۔ اچھا۔